بہٕ چھَس ییٚمہِ ہفتہٕ اکھ سلسلے وار پروگرام کران، پاور تھاٹس۔ یہِ چھُ تِمن لوٗکن باپتھ یِمو وُنۍ وُچھُن چھُ شروٗع کوٚرمُت۔ تہٕ مےٚ چھُ یقیٖن زِ تِژھ کینٛہہ کتھٕ چھِ یِمن مُتعلق اگر أسۍ بامقصد سونٛچو، تہٕ تِم کرن اسہِ مدد اکھ طاقتور زندگی زونس منٛز، بجایہِ کمزور زندگی ہٕنٛدِ۔ بایبل چھُ اسہِ ہیٚچھناوان، أسۍ یُتھ تہِ سونٛچو، تِتھی چھِ أسۍ بنان۔ یہِ چھِ سۄ دٔہِم کتھ یۄس بامقصد سونٛچنہٕ باپتھ چھَس بہٕ تۄہہِ حوصلہٕ افزٲیی کران۔ خۄداے چھُ میانٮ۪ن ضروٗرتن سٮ۪ٹھاہ جان پٲٹھۍ پوٗرٕ کران، پٔزۍ پٲٹھۍ۔ بہٕ چھَس یژھان تۄہہِ میلہِ آزٲدی تَمہِ گٔٹیا رحم واجیٚنۍ سونٛچو نِش زِ مےٚ نِش آسہِ نہٕ زانٛہہ تہِ سٮ۪ٹھاہ دولت، مےٚ نِش آسہِ نہٕ زانٛہہ تہِ گرٕ، مےٚ نِش آسہِ نہٕ زانٛہہ تہِ کار۔ بہٕ گژھٕ سیلہِ منٛز تہٕ ہٮ۪مہٕ یِم چیٖز مٔلۍ۔ وٕچھِو، سونٛچنَس منٛز چھَنہٕ کانٛہہ تہِ خرٲبی۔ بایبل چھُ اَسہِ ہیٚچھناوان، سمجھدار تہٕ سونٛچَن وٲلۍ بٔنِو۔ مگر تۄہہِ چھُو اَتھ مُتعلق خبردار روزُن زِ تُہٕنٛز سونٛچ گژھِ نہٕ لۄکٕٹ آسٕنۍ۔ بہٕ چھَس اَتھ مُتعلق بَڑٕ گمبھیٖر، کیٛازِکہِ یوٚدوَے تُہۍ یُتھ کٔرِو، تیٚلہِ ہیٚکہِ خۄدا تۄہہِ باپتھ سٮ۪ٹھاہ کٲم کٔرِتھ۔ یوٚدوَے تُہۍ کامہِ خٲطرٕ یقیٖن کٔرِو، تۄہہِ میلہِ شاید کم۔ بہٕ چھَس ہمیشہ وَنان، تُہۍ کیٛازِ چھِو نہٕ زیادٕ باپتھ یقیٖن کران، تاکہِ یوٚدوَے تۄہہِ اوٚڑ تہِ میلہِ تہٕ تُہُنٛد حال سپدِ رَژھِ کھنٛڈ مٔنٛگِتھ سُہ پوٗرٕ، یہِ بہتر سپدِ۔ اَسہِ پَزِ دلیری سان دُعا کَرٕنۍ۔ خۄدا چھُ اَتھ قٲبِل۔ سُہ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ کٔرِتھ، ییٖژاہ أسۍ ہٮ۪متھ ہٮ۪کو کٔرِتھ، وۄمید تھاونٕچ، سونٛچنٕچ یا منٛگنٕچ۔ پٔزۍ پٲٹھۍ ہیٚکہِ خۄدا تُہنٛدِ خٲطرٕ زیادٕ کٔرِتھ۔ سانٮ۪ن سارنٕے بَجَن وۄمیدَن، خٲہِشَن تہٕ دُعاہَن سۭتۍ چھُنہٕ خۄدا ناراض گژھان۔ واریاہ زیادٕ منٛگنہٕ باپتھ تۄہہِ یُتھ کینٛہہ منٛگان چھِو، چھُ تُہنٛدِ باپتھ صحیح چھُنہٕ، تہٕ سُہ چھُ تۄہہِ تہِ دِوان۔ تُہۍ مٔنٛگِو تٔمِس، تِہنٛزن نَوِ زَنمہٕ کٮ۪ن طاقتن ہیٚکِو زٲنِتھ۔ خۄدایَس مٔنٛگِو زِ پرٛٮ۪تھ دۄہ ہیٚکِو تُہۍ 10 لَچھَن شُرٮ۪ن کھٮ۪ن کھیٲوِتھ۔ پٔزۍ پٲٹھۍ تَس نِش کٔرِو مُلکَن ہٕنٛز منٛگ۔ سُہ چھُ وَنان، مےٚ نِش یِتھ کٔرِو مُلکَن ہٕنٛز منٛگ۔ ییٚلہِ بہٕ گَرَس منٛز 50 لوٗکَن سۭتۍ بایبل پاٹھ ٲسٕس کَران، مےٚ اوس یہِ وعدٕ پوٚرمُت تہٕ مےٚ ووٚن، ٹھیٖک چھُ خۄداے، یہِ ژٕ وَنَکھ، بہٕ چھَس یہِ ژےٚ مُلکَن ہٕنٛز منٛگ کَران۔ تہٕ مےٚ آو وَننہٕ، وۄنۍ چھُ مےٚ دُنیا کٮ۪ن نٮ۪صٕف زیادٕ مُلکَن منٛز رٕژٕ شیٚچھِ ہُنٛد پرٛچار کَرُن۔ مٔنٛگِو، تۄہہِ نِش چھُنہٕ، کیٛازِکہِ تۄہہِ منٛگُن چھُو نہٕ تَگان۔ لۄکُٹ تہٕ تنٛگ مہٕ سوٗنٛچِو، مہ اپنٲوِو لۄکٕٹ سونٛچ۔ مگر مےٚ چھِ یہِ غلطی کٔرمٕژ، ہۄ غلطی کٔرمٕژ، خۄدا اوس یہِ زانان۔ سُہ اوس تیٚلی زانان، ییٚلہِ تٔمۍ یہِ کِتاب ٲس لیٖچھمٕژ۔ تۄہہِ چھُو نہٕ خۄدایَس باپتھ عجوٗب، سُہ اوس زانان، ییٚلہِ تٔمۍ تُہۍ بُلٲونو رِشتہٕ باپتھ۔ سام 35:27 منٛز چھُ، یہوہ چھُ پننِس خدمت گار سٕنٛدِ جٲنی منٛز خۄش گژھان۔ تہٕ جٲنی چھِنہٕ صرف پونٛسن منٛز آسان، صرف چیٖز آسان۔ سُہ چھُ لطف تہٕ سکوٗن آسان، مذہبی تہٕ اکھ جان طاقتور محبتٕچ چال آسان، تہٕ امہِ علاوٕ پننہِ ضروٗرت پوٗرٕ گژھنہٕ تہٕ اسہِ نِش روزمرہ ہٕنٛز ضروٗرت کھۄتہٕ زیادٕ آسُن، تاکہِ أسۍ ہٮ۪کو بقایا ضروٗرت لوٗکن ہٕنٛز مدد کٔرِتھ۔ خۄداے چھُ اکھ پھل دِنہٕ وول خۄدا۔ ییٚلہِ أسۍ خۄداے سٕنٛدِ طریٖقو کٲم کرو، تٔمۍ سٕنٛدِ طریٖقو، تہٕ سُہ دِیہِ اَسہِ پھل۔ تُہۍ چھِو نا سمجھان؟ شاید آسن نہٕ تۄہہِ منٛز کینٛہہ پننہِ پھلُک انتظار کران۔ تۄہہِ چھُو ونُن شروٗع کرُن، بہٕ چھُس پوٗرٕ طاقتہٕ سان ژےٚ ژھانڈان، یوٚدوَے یہِ پوٚز سپدِ۔ تہٕ بایبلس منٛز چھُ لیٖکھِتھ، ژٕ چھُکھ تِمن پھل دِوان یِم ژےٚ طاقتہٕ سان چھی ژھانڈان۔ اَوٕ کِنۍ چھُس بہٕ زورٕ زورٕ وَنان، بہٕ چھُس پننِس پھلس پرٛاران۔ میانہِ خیال گژھِ وۄنۍ پھل میلُن۔ یہِ چھُنہٕ کینٛہہ زِ خۄداے چھُ سون قرض نکھٕ والُن، مگر میانہِ خیال چھُ تۄہہِ سُہ فِکری توٚرمُت، یہِ بہٕ سمجھاوُن چھَس یژھان۔ خۄداے چھُ واریاہ لٹہِ لُکن واریاہ مُشکِل کٲم کرنہٕ باپتھ ونان، یُس کانٛہہ ہیٚکہِ نہٕ کٔرِتھ۔ مگر سُہ چھُ ہمیشہِ حُکم ماننس پٮ۪ٹھ پھل دِوان۔ تُہۍ چھِو بوزان؟ یاد تھٲیِو زِ پوٗرٕ رٮ۪تس کٲم کٔرِتھ چھُو تۄہہِ رٮ۪تہٕ کِس ٲخرس منٛز تنخواہ میلان۔ یوٚدوَے تۄہہِ تنخواہ میلہِ نہٕ، تہٕ تُہۍ تھٲیِو نہٕ پرٛٮ۪تھ دۄہ کہِ پٲٹھۍ کٲم پٮ۪ٹھ گژھُن جٲری۔ اَسہِ سارنٕے پَزِ پننہِ محنتہِ ہٕنٛدِ پھلُک آنند تُلُن۔ اَوٕ کِنۍ ییٚلہِ خۄدا تۄہہِ کینٛہہ مُشکِل کٲم کرنہٕ باپتھ وَنان، تہٕ تُہۍ چھِو تہِ کران، ہیمتی تہٕ ہاران چھِو نہٕ، تَمہِ پتہٕ چھُ سُہ تۄہہِ پھل دِوان۔ خۄداے چھُ تُہنٛزِ زندگی منٛز انعام دیُن یژھان، تُہنٛزِ وفادٲری تہٕ تُہنٛدیو قربٲنیو باپتھ، تُہنٛزو دُعاو باپتھ تہٕ تُہۍ تہِ ڈٔٹِتھ روزنہٕ باپتھ، ہمت ہٲرِتھ ترٛاونہٕ باپتھ نہٕ، تہٕ تُہُنٛد یقین کرنس منٛز چھُنہٕ کانٛہہ تہِ خرٲبی۔ وۄتپتی 12:2 وعدٕ، یہوہن ووٚن ابراہمس، پننِس مُلکس، پننِس زاشارس تہٕ پننِس مٲلۍ سُنٛد گرٕ ترٛٲوِتھ گژھ تتھ مُلکس منٛز یُس بہٕ ژےٚ وَنَے۔ تہٕ یہِ کرُن اوس مُشکِل۔ تٔمۍ ووٚن، ژٕ گژھکھ پننِس پہچان ہٕنٛدِس پرٛٮ۪تھ چیٖزس نِش دوٗر گژھُن۔ پرٛٮ۪تھ کانٛہہ تیُتھ چیٖز یُس آرام دایک آسہِ تہٕ پرٛٮ۪تھ کُنہِ چیٖز یُس ژےٚ زانان آسی، تہٕ وۄنۍ وَنَے بہٕ ژےٚ کوٚت چھُے گژھُن۔ شاید ٲسِو نہٕ تُہۍ تُہُنٛد پتہٕ وتھ زانان، تسُنٛد خاندان اوس مূرتی پوٗزان۔ اَوٕ کِنۍ اوس خۄدایس تس نِش دوٗر یژھان کرُن۔ واریاہ لٹہِ ییٚلہِ خۄدا تۄہہِ کُنہِ چیٖز نِش الگ چھُ کران، تسُنٛد مقصد چھُ تمہِ کھۄتہٕ عظیٖم آسان، یوٗتاہ تُہۍ سمجھان چھِو۔ سُہ چھُ ابراہیمنہِ دٔسۍ کینٛہہ عظیٖم یژھان کرُن، تہٕ بہٕ بناوے چٲنۍ کِنۍ اکھ بٔڑ جماعت، ژےٚ دِمے دۄیہِ خٲر، تہٕ چون ناو کرٕ بوٚڑ، تہٕ ژٕ آسکھ دۄیہِ خٲرُک موٗل، تہٕ بناوتھ موٗل۔ ژٕ کرکھ تہِ یہِ بہٕ ونان چھُس، تہٕ بہٕ دِمے ژےٚ دۄیہِ خٲر۔ سٮ۪ٹھاہ زیادٕ کم نہٕ، ضروٗرت کھۄتہٕ زیادٕ دِمے۔ پنُن سورُے داچھ نداچھ تہٕ زکوٰۃ ان گودامس منٛز۔ تہٕ وُچھ، بہٕ چھُس جنتٕچہِ دارِ مٕژرٲوِتھ ژےٚ پٮ۪ٹھ دۄیہِ خٲرٕچ بوچھار کران۔ بہٕ کرے جنتٕچ دارِ مٕژرِتھ ژےٚ پٮ۪ٹھ دۄیہِ خٲرٕچ بوچھار۔ یوٚدوَے خۄداے مےٚ یوٗتاہ دۄیہِ خٲر دیُن یہِ چھُ یژھان، تہٕ کیٛازِ چھُنہٕ سُہ دِوان؟ پٔزۍ پٲٹھۍ ییٚلہِ خۄداے مےٚ یہِ دِنہٕ وول چھُ، سُہ کیٛازِ چھُنہٕ مےٚ دِوان؟ وٕچھِو، تۄہہِ چھُو پنُن بیول وَوُن، فصل یِنُک انتظار چھُو کرُن۔ یہِ پیٚیہِ تٲکیٖد کرُن زِ تُہۍ کٔرِو خۄداے سٕنٛدِ حُکمٕچ تعمیٖل زیادٕ کھۄتہٕ زیادٕ۔ مگر یہِ تہِ گژھِ تٲکیٖد کرُن زِ تۄہہِ چھو وۄمید خۄدایَس نِش دۄیہِ خٲرٕچ تہِ۔ مےٚ چھُ یقیٖن زِ یہِ چھُ ضروٗری زِ أسۍ سونٛچو اَمہِ طریٖقہٕ چہِ کَتھٕ زِ خۄدا چھُ سٮ۪ٹھاہ زیادٕ میٛانہِ ضروٗرت پوٗرٕ کران۔ سٮ۪ٹھاہ زیادٕ۔ پرٛٮ۪تھ وقتہٕ چھِ میٛانہِ برٛونٛہہ کنہِ کانٛہہ ضروٗرت یِوان، مےٚ نِش چھُ سۄ ضروٗرت پوٗرٕ کرنُک سامان آسان، کیٛازِکہِ خۄداے چھُ سٮ۪ٹھاہ زیادٕ میٛانہِ ضروٗرت پوٗرٕ کران۔ خۄدا چھُ جنتٕچ دارِ کھوٗلِتھ مےٚ پٮ۪ٹھ ییٖژاہ دۄیہِ خٲر برساوان زِ بہٕ چھَس نہٕ ہٮ۪کان سنبھٲلِتھ۔ وۄتپتی 13:2۔ ابراہیم اوس کٹن، مےٚ کٹن، گاون، داندن تہٕ سۄن تہٕ رۄپین ہُنٛد مٲلِک۔ بے شک تسٕنٛز امیٖری ٲس پونٛسو تہٕ چیٖزو سۭتۍ بڑیمٕژ، مگر بایبل چھُ اَسہِ وعدٕ کران زِ خۄدا تھاوِ سانٮ۪ن جسمٲنی ضروٗرتن ہُنٛد سٮ۪ٹھاہ خیال۔ تہٕ بہٕ چھَس نہٕ یہِ مانان زِ خۄداے سٕنٛز یژھا چھِ یہِ زِ أسۍ گُزارو کُنہِ تہِ طریٖقہٕ پنٕنۍ دۄہ۔ میانہِ خیال چھِ أسۍ سارنٕے ہٕنٛز زندگی منٛز یِتھٮ۪ن دۄہن ہُنٛد تجرُبہٕ کران۔ تہٕ یہِ چھُ سارنٕے خٲطرٕ اصل، کیازِکہِ لُکن باپتھ چھُنہٕ جان آسان واریاہ جلد واریاہ میلُن، مگر ییٚلہِ تُہۍ وفادار چھِو آسان تہٕ چھِو سۄ کٲم کٔرمٕژ آسان، یۄس تۄہہِ خۄدایَن کرنہٕ باپتھ ؤنمٕژ چھَو آسان، تیٚلہِ گوٚو جان زِ تُہۍ روٗزِو پننہِ زندگی منٛز بوچھارِ باپتھ تیار۔ چاہے تۄہہِ نِش متہٕ ٲسِن کِہیٖنۍ تہِ، تِم چیٖز اہم چھِنہٕ آسان تَمہِ باپتھ خۄداے سٕنٛز خدمت کران۔ یہِ چھُ اَسہِ دِوان سُہ، یہِ سانہِ باپتھ چھُ سُہ کران۔ مگر اَسہِ پَزِ خۄداے سٕنٛز سٮ۪ٹھاہ جٲنی ہٕنٛز وۄمید کرٕنۍ۔ اَمیُک وجہ چھُ یہِ زِ خۄداے چھُ اکھ جان خۄدا، تہٕ بہٕ چھَس وۄمید کران زِ تۄہہِ سۭتۍ سپدِ کینٛہہ جٲنی۔ بہٕ چھَس وۄمید کران زِ کینٛہہ جان سپدن وول چھُ میانٮ۪ن شُرٮ۪ن سۭتۍ۔ مےٚ چھُ یقیٖن زِ تِم کرن تَمہِ کھۄتہٕ تہِ زیادٕ عظیٖم کٲم، یۄس خۄدایَن مےٚ اَتہِ کرنٲو۔ خۄدا چھُ کرن وول یہِ تُہۍ یقیٖن چھِو کران۔ یوحنا 14:2 مُطٲبِق، میٲنِس مٲلۍ سٕنٛدِس گرس منٛز چھِ واریاہ روزنٕچ جاے۔ مےٚ چھِ خوشی زِ یہِ چھُنہٕ لیٖکھِتھ، میٲنِس مٲلۍ سٕنٛدِس گرس منٛز چھُ کینٛہہ لۄکٕٹۍ فلیٹ، سٮ۪ٹھاہ لۄکٕٹۍ فلیٹ۔ بایبل پٔرِو۔ میٲنِس مٲلۍ سٕنٛدِس گرس منٛز چھِ واریاہ روزنٕچہِ جایہِ، سٮ۪ٹھاہ جاے۔ یہِ چھِ اصل، مگر تُہُنٛد رو گژھِ نہٕ یُتھ آسُن، بہٕ چھَس جنتس منٛز گٔژھِتھ پننِس گرس منٛز روزنہٕ باپتھ وۄتلان۔ تۄہہِ چھُو یقیٖن کٔرِتھ شروٗعات کرٕنۍ زِ یوٚتام تُہۍ ییٚتہِ چھِو، تُہۍ روٗزِو جان گرس منٛز۔ آمیٖن۔ بہٕ چھَس نہٕ یہِ وَنان کہِ فلیٹ چھِ جان آسان، اَوٕ کِنۍ مہ کٔڑِو اَمہِ کَتھِ ہُنٛد مطلب یہِ بہٕ وَنان چھَس۔ بہٕ چھَس صرف اَکھ کَتھ سَمجھاوُن یَژھان، پَنٕنۍ ٹٮ۪نٛٹ کٔرِو بٔڑۍ، پھٔہلِو دٔچھنہِ طرفہٕ تہٕ پھٔہلِو کھوورِ طرفہٕ۔ بایبلس منٛز چھُنہٕ یہِ لیکھِتھ۔ تتھ منٛز چھُنہٕ یہِ لیکھِتھ زِ تُہۍ شرٛکِو۔ دِل مہٕ کٔرِو لۄکُٹ۔ داوٗدن کٔر یہِ دُعا سام 20:4 منٛز، سُہ کرِ چانہِ منٕچ سٲری خواہشہٕ پوٗرٕ تہٕ چٲنۍ سٲری منصوٗبہٕ کامیاب۔ سام 20:4۔ زیادٕ تر لوٗکن منٛز چھُنہٕ یہِ کرنٕچ ہمت آسان۔ خۄداے، میانہِ دِلٕچ خٲہِش کر پوٗرٕ تہٕ میٲنۍ سٲری منصوٗبہٕ بناو کامیاب۔ پٔزۍ پٲٹھۍ، ژٕ چھُکھ خۄش گژھان پننٮ۪ن لوٗکن ہٕنٛز خۄشحٲلی سۭتۍ۔ خۄداے، میانہِ دِلٕچ خٲہِش کر پوٗرٕ تہٕ میٲنۍ سٲری منصوٗبہٕ بناو کامیاب۔ ژٕ چھُکھ پٔزۍ پٲٹھۍ خۄش گژھان پننٮ۪ن لوٗکن ہٕنٛز خۄشحٲلی سۭتۍ۔ میون پیالہٕ چھُ پیٚٹھۍ پٮ۪وان، سُہ چھُنہٕ رژھ کھنٛڈ بٔرِتھ۔ سُہ چھُ پٔزۍ پٲٹھۍ پیٚٹھۍ پٮ۪وان۔ جان گوٚو، ژٕ گژھکھ خۄش، نتہٕ دِمے نہٕ بہٕ ژےٚ ییٚتہِ پٮ۪ٹھ گژھنہٕ۔ اچھا، وۄنۍ کرٕ بہٕ ویوستھا 28:1 سۭتۍ ختم۔ یہِ چھُ خۄداے سُنٛد تۄہہِ سۭتۍ وعدٕ۔ یوٚدوَے ژٕ پننِس خۄدایَس یہوہ سٕنٛدِ سٲری حُکم، یِم بہٕ ژےٚ از ییٚتہِ دِمَے، اصل پٲٹھۍ پوٗرٕ کرکھ، دِل لگٲوِتھ بوزکھ تسُنٛد تہٕ سُہ بناوی ژےٚ زٔمیٖن کٮ۪ن سارنٕے زٲژن کھۄتہٕ اول۔ پتہٕ سپدی پننِس خۄدایَس یہوہ سُنٛد بوزنہٕ کِنۍ یِم سٲری دۄیہِ خٲر ژےٚ پٮ۪ٹھ پوٗرٕ۔ جان سپدی ژےٚ شہرس منٛز، جان سپدی ژےٚ کھاہس منٛز، جان سپدِ چانٮ۪ن اولادن، تہٕ جان آسہِ چٲنۍ فصل تہٕ گاوٕ، جان آسن گاوٕ، کٹھ، مےٚ کٹھ، چٲنۍ جانور، تِہنٛدۍ بچہِ، جان سپدن چٲنۍ ٹوٗکٕر تہٕ چٲنۍ کوٗٹھۍ۔ أسۍ ہٮ۪کو ؤنِتھ، جان سپدن چٲنۍ راشن تہٕ سامان، جان سپدن ژےٚ اندر یِنہٕ وقتہٕ تہٕ جان نٮ۪بر نیرنہٕ وقتہٕ، جان سپدن چٲنۍ ٹوٗکٕر تہٕ چٲنۍ کوٗٹھۍ اندر یِنہٕ وقتہٕ چون تہٕ نٮ۪بر نیرنہٕ وقتہٕ۔ ہمیشہٕ جان سپدن ژٕ یِکھ تہٕ ژٕ گژھکھ تمہِ ساتہٕ۔ یہوہ کرِ یُتھ زِ چٲنۍ دُشمن ژےٚ سۭتۍ جنگ کرنہِ یِن، تِم ہارن۔ تِم کرن اکہِ وتہِ ژےٚ پٮ۪ٹھ حملہٕ، مگر برونٛہہ کُن گژھنکھ ستھ وتہٕ تہٕ ژلن۔ برونٛہہ کُن بوٗزِو۔ وعدٕ 8، چانٮ۪ن خطن تہٕ یِمن تہِ کامٮ۪ن ژٕ اتھٕ لگاوکھ، تِمن سارنٕے چھُ یہوہ سُنٛد دۄیہِ خٲر۔ امہِ باپتھ یُس مُلک ژےٚ چون خۄداے یہوہ چھُے دِوان، تتھ منٛز چھُے ژےٚ دۄیہِ خٲر دِوان سُہ۔ یوٚدوَے ژٕ پننِس خۄداے یہوہ سٕنٛدِس حُکمس مٲنِتھ تتھ وتہِ پٮ۪ٹھ پککھ تہٕ کری ژےٚ پننِس قسمس مُطٲبق پاک پرٛزاے بنٲوِتھ مُکمل، تہٕ زٔمیٖن کِس مُلکس مُتعلق لوٗکھ یہِ وٕچھِتھ کھوژن ژےٚ، تہٕ یتھ مُلکس مُتعلق یہوہن چٲنٮ۪ن زِٹھٮ۪ن نِش قسم ہٲوِتھ ژےٚ دِنُک باپتھ اوس ووٚنمُت، تتھ منٛز کری سُہ ژےٚ جٲنی۔ بیٚیہِ زٕ وعدٕ۔ تہٕ زٔمیٖنٕچ پٲدٲیش تہٕ جانورن بڑٲوِتھ کرِ چٲنۍ جٲنی سٮ۪ٹھاہ جٲنی۔ تہٕ یہوہ کھولہِ چانہِ باپتھ پننہِ آسمانٕکۍ بنڈار تہٕ چٲنِس زٔمیٖنس برساوِ وقتس پٮ۪ٹھ روٗد تہٕ چانٮ۪ن سارنٕے کامٮ۪ن دی دۄیہِ خٲر۔ تہٕ ژٕ دِکھ واریاہن زٲژن وۄزُم، مگر کٲنٛسہِ نِش ہٮ۪کھ نہٕ۔ تہٕ یہوہ بناوی ژےٚ کلہٕ لٔٹ نہٕ، تہٕ ژٕ روزکھ نہٕ بۄنہٕ کنہِ، بلکہِ روزکھ ہیٚرِ کنہِ۔ یوٚدوَے خۄداے یہوہ سٕنٛز حُکم، یِم بہٕ ژےٚ از بوزناوے، تہٕ ژٕ مانکھ تِم تہٕ ہوشیار روزکھ، میٲنۍ کتھ تھٲیِو یاد، امہِ کھۄتہٕ بہتر ہیٚکہِ نہٕ کینٛہہ تہِ ٲسِتھ زِ تُہۍ چھِو پھل میلن وول۔ وۄمید کرٕنۍ کٔرِو شروع، بامقصد سونٛچُن کٔرِو شروع۔ خۄدا چھُ سٮ۪ٹھاہ زیادٕ میانہِ ضروٗرت پوٗرٕ کران۔ بہٕ چھُس کلہٕ لٔٹ تہِ، ہیٚرِ کنہِ چھُس بۄنہٕ کنہِ نہٕ۔ بہٕ چھُس واریاہن مُلکن وۄزُم دِوان، مگر مےٚ چھُنہٕ وۄزُم منٛگُن پٮ۪وان۔ خۄدا چھُ مےٚ سۭتۍ، تھوٚد ؤتھِو تہٕ کٔرِو خۄداے سٕنٛز تعریٖف۔ خۄدایَن چھُ بایبلس منٛز کینٛہہ وۄتلاون وٲلۍ لفظ استعمال کٔرمٕتۍ، یِتھ کٔنۍ زن پھٔہلُن، پیٚٹھۍ پیوٚن، سٮ۪ٹھاہ زیادٕ۔ تِمو ساروی دٔسۍ چھُ خۄدایَن پننٮ۪ن شُرٮ۪ن باپتھ دۄیہِ خٲرن ہُنٛد ذِکر کوٚرمُت۔ بہٕ چھَس نہٕ مانان تَمِچ وۄمید کرٕنۍ چھِ غلط، یہِ دِنہٕ باپتھ خۄدایَن چھُ اَسہِ وعدٕ کوٚرمُت۔ میانہِ خیال چھُ یہِ خۄداے سُنٛد یقیٖن کرنُک اکھ حصہٕ۔ تہٕ زانان چھِوٕ، جِنجر چھِ از مےٚ سۭتۍ سٹوڈیوَس منٛز، بیٚیہِ واریاہَن سوالَن سۭتۍ طاقتور سونٛچَس مُتعلق، تہٕ بیٚیہِ یہِ زِ أسۍ کِتھ سوٗنٛچِتھ ہٮ۪کو صحیح طریٖقو تہٕ پٔزۍ پٲٹھۍ ہٮ۪کوٕ لُطف بڑٲوِتھ أسۍ پَنُن تہٕ خۄداے سٕنٛدۍ وعدٕ ہٮ۪کو پننہِ زندگی منٛز وٕچھِتھ پوٗرٕ سپدان۔ جِنجر، اَسہِ چھُ طاقتور سونٛچن مُتعلق مطمئن گژھُن لایق ہیٚچھُن آمُت۔ لوٗکن کٔر یہِ ہیٚچھناونٕچ کوٗشِش زِ یوٚتَتھ سونٛچ چھِ گژھان، تِم تہِ چھِ توٚتتھٕے گژھان ہمیشہٕ۔ بہٕ چھَس سونٛچان، سٮ۪ٹھاہ لوٗکھ آسَن یِتھ پٲٹھۍ سونٛچان۔ بہٕ چھَس زانان زِ بہٕ تہِ ٲسٕس ؤری وادَن یِتھَے پٲٹھۍ سونٛچان زِ بہٕ کیٛاہ ہٮ۪کہٕ نہٕ ہٮ۪تھ، مےٚ نِش کیٛاہ آسہِ نہٕ زانٛہہ۔ تِمَن لوٗکَن سۭتۍ ٲس سَسٕژ کران، یِمَن نِش یہِ آسان اوس۔ میون مطلب چھُ، بہٕ ٲسٕس ہمیشہِ سونٛچان غریٖبی ہٕنٛدِس خیالس پٮ۪ٹھ، تتھ پٮ۪ٹھ اوس مےٚ جان باسان۔ مگر بہٕ ٲسٕس نہٕ اصلی پانس متعلق وعدس پٮ۪ٹھ یقین کران۔ آ، پٔکِو دۄہ در دۄہ لفظُک ذِکر کرو، کیازِ کہِ سُہ چھُ پٔزۍ پٲٹھۍ واریاہ شاندار لفظ تہٕ سانہِ زندگی باپتھ چھُ بڑٕ اہم۔ اَوٕ کِنۍ ییٚلہِ ژٕ سٮ۪ٹھاہ زیادس متعلق کتھ چھکھ کران، ژٕ کمہِ طریٖقن چیٖزن متعلق چھکھ بولان؟ تہٕ دۄہ در دۄہُک مطلب چھُ میانہِ باپتھ یہِ زِ مےٚ نِش آسہِ تمہِ کھۄتہٕ زیادٕ، یوٗتاہ مُشکِلس منٛز چھِ زُوان۔ دراصل، بہٕ چھَس نہٕ یہِ سمجھان زِ اَسہِ پَزِ پرٛٮ۪تھ رٮ۪تہٕ گۄڈٕنِکہِ تٲریٖخُک اِنتظار کَرُن تہٕ نہ پَزِ اَسہِ پرٛٮ۪تھ 15ہمہِ تٲریٖخہٕ کھوژُن زِ أسۍ ہٮ۪کو گَرٕ پَکنٲوِتھ کِتھ کٔنۍ 30مِس تٲریٖخَس تام۔ بہٕ ٲسٕس سٮ۪ٹھاہ اَمہِ طریٖقہٕ خوفَس منٛز زُوان۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ سونٛچان۔ مےٚ چھُ یاد زِ ڈیوَس اوس پرٛٮ۪تھ ؤری کرٛسمَس پٮ۪ٹھ بونَس میلان۔ سُہ اوس تَمہِ ساتہٕ سٮ۪ٹھاہ، مےٚ چھُ یاد زِ قریب $1200 ٲسۍ آسان تہٕ أسۍ ٲسۍ سُہ رقم بچت کھاتس منٛز ترٛاوان کُنہِ آپداہہِ باپتھ، کیازِ کہِ اَسہِ نِش ٲسۍ نہٕ پونٛسہٕ آسان، أسۍ ٲسۍ صرف تنخواہس پٮ۪ٹھٕے یوت آسان۔ أسۍ ٲسۍ بربُزِس نِش اکھ مخصوٗص رقم ہٮ۪تھ گژھان تہٕ کلکولیٹر ہٮ۪تھ تہِ گژھان، ییٚمہِ زیادٕ اَسہِ اوس نہٕ خرچُن آسان پٔزۍ پٲٹھۍ۔ اَوٕ کِنۍ چھَس بہٕ زانان زِ کیُتھ چھُ آسان کم پونٛسن سۭتۍ زِندٕ روزُن تہٕ پننٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن بوٗٹن پٮ۪ٹھ پرٛٮ۪تھ کُنہِ چیٖزٕ باپتھ خۄدایَس پٮ۪ٹھ یقیٖن کرُن۔ اَوٕ کِنۍ تٲرِو تۄہہِ فِکرِ زِ بہٕ چھَس نہٕ کِتٲبی علمٕچ کَتھ کران۔ میون مطلب چھُ، بہٕ چھَس سمجھان بہٕ کیٛاہ چھَس کران۔ تہٕ آ، ییٚلہِ تِمو $1200 منٛز کینٛہہ پونٛسہٕ کڑنٕچ نوبت ٲس یِوان، تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ کھوژان۔ $500 خرٕچ گژھنَس تام ٲسٕس بہٕ ٹھیٖک روزان، مگر پتہٕ ٲسٕس بہٕ کھوژان۔ تہٕ ییٚلہِ تِم پونٛسہٕ تہِ ٲسۍ اَسہِ خرٕچ گژھان، تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ کھوژان تہٕ خوفزدٕ گژھان۔ سُہ چھُ وَنان، "سانہِ ضروٗرت کرو بہٕ پوٗرٕ۔" اَمیُک مطلب گوٚو نہٕ یہِ زِ پرٛٮ۪تھ کانٛہہ اِنسان آسہِ ارب پتی، مگر سُہ کرِ سانہِ ضروٗرت پوٗرٕ۔ خۄدایَن ووٚن یوحناہس وۄتپٔتی ہٕنٛدِس شروٗعاتس منٛز، یُس بڑٕ اہم اوس، ہر کٲنٛسہِ اِنسانس پزِ یاد تھاوُن، بہٕ دِمے ژےٚ دۄیہِ خٲر تہٕ بناوتھ دۄیہِ خٲر۔ چانہِ دٔسۍ کرناو بیٚین لوٗکن ہٕنٛز جٲنی۔ اَوٕ کِنۍ چھُ سانہِ پوٗرٕ زندگی منٛز لطف اکھ حصہٕ، تہٕ بیٚیہِ یۄس زندگی اَسہِ خۄدایَن دِژمٕژ چھِ، اتھ قٲبِل چھُ بنُن زِ بیٚین لوٗکن باپتھ کرو جان کامہِ۔ اَسہِ چھُ تمہِ ساتہٕ زیادٕ لطف میلان، یوٗتاہ پننہِ باپتھ کٲم کرنس منٛز۔ آ، یہِ دۄہ در دۄہ چھِ سانٮ۪ن زندگین منٛز برونٛہہ کُن تہِ پھٔہلان۔ آ، یہِ دۄہ در دۄہ چھُ صحت تہٕ کرمس تام پھٔہلان۔ مےٚ چھُ خۄش کران خۄدایَس مےٚ کرم دِوان وٕچھُن لُکن سۭتۍ۔ پٔزۍ پٲٹھۍ لُکن سۭتۍ۔ یہِ ہیٚکہِ منٛز درگاہ ٲسِتھ۔ یہِ چھُ صحیح، میون مطلب چھُ 2 ہفتہٕ برونٛہہ ہیٚتۍ مےٚ پننہِ باپتھ اکھ سینڈل۔ مےٚ باسیو زِ تِم سینڈل ٲسۍ میانہِ کھۄرن منٛز سٮ۪ٹھاہ آرام دہ تہٕ میانہِ کورِ ٲس کھۄرن ہٕنٛدۍ کینٛہہ مسلہٕ۔ اَوٕ کِنۍ کٔر مےٚ ییٚتہِ تٔمِس باپتھ سینڈل ژھانٛڈنٕچ کوٗشِش۔ مےٚ میج بیٛاکھ جوٗرۍ، یۄس مےٚ پٔزۍ پٲٹھۍ پسنٛد ٲس۔ اَوٕ کِنۍ گٔیَس بہٕ تَس دُکانَس منٛز واپس۔ تہٕ تَتہِ آو مےٚ وننہٕ، "أسۍ دِموے ژےٚ 25% چھوٗٹ، کیٛازِکہِ ژٕ چھَکھ جان خریٖدار۔" وٕچھِو، مےٚ میج نہٕ پننٮ۪ن سینڈلن پٮ۪ٹھ کٕہٕنۍ تہِ چھوٗٹ، مگر ییٚلہِ مےٚ بیٚیِس کٲنٛسہِ ہٕنٛدِ باپتھ کینٛہہ کرنٕچ کوٗشِش کٔر، تہٕ تہِ سپدیو یَتھ بہٕ خۄداے سٕنٛدِ طرفہٕ أچھ ناٹہٕ کرُن چھَس مانان۔ مٲنِو، خۄدا اوس وَنان، "یہِ چھِ جان کٲم یۄس ژےٚ کٔرٕتھ۔ بہٕ چھُس چانہِ باپتھ کینٛہہ کرن وول۔" پوٚز وَنو، مےٚ چھُ خۄداے سٕنٛدِ طرفہٕ میلن وول اِشارٕ سۭتۍ لطف میلان۔ لۄکٕٹۍ اِشارٕ، ییٚمہِ دٔسۍ خۄداے چھُ مےٚ وَنان زِ بہٕ چھُس ییٚتٮ۪تھ تہٕ مےٚ چھُ کانٛہہ نوٚو موقعہٕ دِوان۔ مےٚ پٮ۪ٹھ چھُ کرم کران، سٮ۪ٹھاہ زیادٕ کرم۔ جان چھُ آسان، اَوٕ کِنۍ چھَس بہٕ جان محسوٗس کرُن یژھان۔ بہٕ چھَس نہٕ یژھان مےٚ گژھِ تیُتھ طاقت آسُن زِ بہٕ گُزارٕ بڑٕ مُشکِل سان پنُن دۄہ۔ بہٕ چھَس یژھان زِ آز نیرِ ییٚتٮ۪تھ تہٕ گرٕ گٔژھِتھ، بس تۄہہِ ترِ فِکرِ، بہٕ چھَس ییٚتٮ۪تھ اَمہِ طریٖقہٕ گژھُن یژھان زِ مےٚ منٛز گژھِ ہنا طاقت آسُن بقایا دۄہن ہُنٛد لطف تُلنہٕ باپتھ۔ تہٕ سٮ۪ٹھاہ زیادٕ چھِ میانہِ خیال واریاہ لۄکٕٹ سونٛچ آسٕنۍ، کیٛازِکہِ پوٚز چھُ کہِ پونٛسہٕ ہٮ۪کن نہٕ تۄہہِ جان تھٲوِتھ، تِم ہٮ۪کن نہٕ تۄہہِ خۄش تھٲوِتھ۔ صرف اکھ چیٖز یُس اَسہِ خۄش تھاوان چھُ، سُہ چھُ خۄداے سُنٛد وعدن کِنۍ اصوٗلن مُطٲبِق زُوُن۔ یوٚدوَے أسۍ سٮ۪ٹھاہ زیادٕ یژھو، مگر أسۍ یژھو نہٕ دوٚیمٮ۪ن باپتھ دۄیہِ خٲر بنُن، تہٕ سُہ چھُ اکھ گۄناہ آسان پٔزۍ پٲٹھۍ۔ ہاں، پٔزۍ پٲٹھۍ۔ ٹھیٖک، اچھا، تہٕ کَتھ چھِ اَتھ پٮ۪ٹھ یِوان زِ خۄداے سٕنٛدِس وعدَس منٛز کیٛاہ چھُ لیٖکھِتھ؟ وعدَس منٛز چھُنہٕ یہِ لیٖکھِتھ زِ بہٕ دِمو تۄہہِ پرٛٮ۪تھ سُہ چیٖز یُس تُہُنٛد زۄنہٕ ہے ٹایمہِ پٮ۪ٹھ، کیٛازِکہِ یہِ چیٖز چھِ تی کران۔ تہٕ کَتھ چھِ دِل کٮ۪ن مقصدَن پٮ۪ٹھ یِوان۔ ییٚلہِ أسۍ کَتھ چھِ کران زِ خۄدا کرِ سٲنۍ ضروٗرت پوٗرٕ، تہٕ کۭتیٛاہ اہم چھِ آسان دِلٕکۍ مقصد سانٮ۪ن مانٛگن مُقابل، کیٛازِکہِ دِلٕکۍ یہِ چھُ بڑٕ اہم۔ دراصل گژھِ مقصدن پٔزۍ پٲٹھۍ ہر چیٖزُک مرکز آسُن۔ تہٕ ییٚلہِ 70س منٛز مےٚ خۄدایہِ سۭتۍ شٲیِستگی سان پکُن شروٗع کوٚر، مےٚ چھُ وُنہِ تہِ یاد، بہٕ ٲسٕس اَکہِ دۄہ صوفَس پٮ۪ٹھ بِہِتھ تہٕ مےٚ اوس یہِ سوٗنٛچمُت زِ ییٚلہِ دُپہرَس میٛٲنۍ شُرۍ شۄنٛگَن، بہٕ گُزارٕ 2 گھنٹہٕ خۄدایَس سۭتۍ۔ تہٕ مےٚ ٲسۍ شُرۍ دٲدر دٕ۔ مےٚ چھُ یاد، خۄدایَن ہٲو مےٚ تِم وعدٕ، یِم کَتھٕ أسۍ ٲسۍ کَران مقصدَن مُتعلق زِ أسۍ کیٛاہ چھِ تہِ کَران، یہِ زَن أسۍ کَران ٲسۍ۔ تہٕ بیٚیہِ زِ ییٚلہِ أسۍ واریاہ جان کامہِ چھِ کَران، یوٚدوَے اَمہِ باپَتھ چھِ کَران زِ سٲری گژھن اَسہِ جان سَمجھِنۍ یا اَسہِ وٕچھِنۍ، تیٚلہِ چھِ أسۍ پَنُن پھل تہِ راوراوان پٔزۍ پٲٹھۍ۔ یعقوب 4 مُطٲبِق، ژٕ چھُکھ منٛگان مگر میلان چھُے نہٕ، اَوٕ کِنۍ کہِ خراب یَژھایہِ کِنۍ چھُکھ منٛگان، تاکہِ پنٕنۍ موج مستی منٛز اُڑاوکھ۔ اَوٕ کِنۍ چھِ سٲنۍ مقصد سٮ۪ٹھاہ اہم۔ مےٚ چھُ اَتھ کَتھِ پٮ۪ٹھ یقیٖن زِ خۄدا چھُ سٲنۍ ضروٗرت پوٗرٕ یَژھان کَرُن، مگر سُہ چھُنہٕ یَژھان اَسہِ گژھو پرٛٮ۪تھ وِزِ پریشان روزٕنۍ۔ سُہ چھُنہٕ یَژھان زِ أسۍ کَرو پانَس دٔبِتھ محسوٗس قرضَس سۭتۍ۔ تہٕ بے شک اَسہِ پَزِ سمجھدار بَنُن۔ لوٗکَن چھَنہٕ ضروٗرت آسان تِتھۍ چیٖز مٔلۍ ہٮ۪نۍ تہٕ پَتہٕ شِکایت کَرٕنۍ، تہٕ پَتہٕ قرضَس مُتعلق شِکایت کَرٕنۍ۔ اَوٕ کِنۍ چھِ أسۍ واریاہ کَتھٕ ہیٚچھنٕچ ضروٗرت پونٛسَس مُتعلق۔ یہِ چھِ سورُے کَتھٕ تِم، یِم کَتھٕ وَننہِ چھِ ضروٗری۔ یوٚدوَے أسۍ کَتھٕ کَرَن وٲلۍ چھِ مٲلی سٮ۪ٹھاہ زیادُک، یہِ چھُنہٕ آز سون ییٚتہِ اِشارٕ، بلکہِ تَمیُک اَکھ حِصہٕ چھُ۔ مگر بایبلَس منٛز چھُ لیٖکھِتھ، پَنُن سورُے داچھ نداچھ أنِو گودامَس منٛز، تُہۍ وٕچھِو بہٕ کَرو دۄیہِ خٲرَن ہٕنٛز بوچھار، زِ تُہۍ ہیٚکِو نہٕ تِم سنبھٲلِتھ تہِ۔ بہٕ پھٹکارن تُہنٛدِ باپتھ بدروح تہِ۔ مگر تَمِچ شروٗعات چھِ سپدان، سورُے داچھ نداچھ أنِو، پوٗرٕ داچھ نداچھ، پننہِ کمایہِ ہُنٛد گۄڈٕنیُک دٔہِم حصہٕ تھٲیِو گودامس منٛز۔ بہٕ چھَس زانان زِ سون أزیُک یہِ پروگرام چھُنہٕ داچھ نداچھس مُتعلق، مگر مےٚ ؤنِو، دُنیہٕکۍ کٔژ فیٖصدی لُکھ چھِ اصلس منٛز گۄڈٕنیُک دٔہِم حصہٕ پننہِ پرٛٮ۪تھ کمٲیہِ ہُنٛد زکاتس منٛز دِوان؟ آ، آنکڑے چھِ مایوس کرن وٲلۍ۔ مسیحی لُکن تہِ اگر وٕچھو، تِہنٛز تعداد چھِ بالکل کم۔ اَوٕ کِنۍ کوٚر نہٕ خۄدایَن تۄہہِ سۭتۍ محبت کَرُن بنٛد، مگر مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن تَتھ پٮ۪ٹھ یہِ بایبلَس منٛز لیٖکھِتھ چھُ، بہٕ کھولہٕ جنتٕکۍ دارِ تہٕ تۄہہِ پٮ۪ٹھ کَرو دۄیہِ خٲرَن ہٕنٛز بوچھار۔ بہٕ چھَس نہٕ یہِ تہِ مانان زِ اَسہِ پَزِ پرٛاونہٕ باپتھ دیُن۔ میٛانہِ خیال پَزِ اَسہِ دیُن، کیٛازِکہِ سُہ چھُ اَکھ خۄداے سُنٛد اصوٗل، کیٛازِکہِ سُہ چھُ صرف یہِ وَننُک طریٖقہٕ، خۄدا، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن۔ تہٕ زانان چھِو، سٮ۪ٹھاہ مَزٕدار چھُ آسان، ییٚلہِ تُہۍ وٕچھان چھِو زِ خۄدا تَمہِ 90 فیٖصدی پٮ۪ٹھٕ یُس اَسہِ سُہ دِوان چھُ تھاونہٕ باپتھ، کِتھ کٔنۍ چھُ 100 فیٖصدی کران۔ یہِ چھُ داچھ نداچھ نہ دِنَس پٮ۪ٹھ اَسہِ نِش آسان چھُ۔ بہٕ چھَس طاقت تہِ دٲدر دٲے یَژھان۔ بہٕ چھَس کینٛہہ جٲنی یَژھان زِ یُس زَن میٛانہِ باپتھ سٮ۪ٹھاہ اہم چھُ۔ ییٚلہِ بہٕ پروگرام چھَس کران، بہٕ چھَس جان جان چیٖز یَژھان۔ بہٕ چھَس خۄداے سُنٛد دۄیہِ خٲر یَژھان۔ بہٕ چھَس روحٲنیت بَڑٕ یَژھان۔ بہٕ چھَس یَژھان خۄداے سٕنٛز حٲضری پننہِ زندگی منٛز محسوٗس کرٕنۍ، تہٕ بہٕ چھَس سٮ۪ٹھاہ سمجھدٲری یَژھان۔ بہٕ چھَس پرٛٮ۪تھ چیٖز ضروٗرت کھۄتہٕ زیادٕ یَژھان، تہٕ بہٕ چھَس یہِ نہٕ مانان کہِ تِتھۍ تہِ لوٗکھ آسَن یِم زَن یُتُے مےٚ گژھِ یُتُے میلُن زِ بہٕ ہٮ۪کہٕ مُشکِل سان زندگی گُزٲرِتھ۔ کٲنٛسہِ اِنسانَس منٛز آسہِ پٔزۍ پٲٹھۍ بَڑٕ خرٲبی، یوٚدوَے سُہ یُتھ محسوٗس آسہِ کران۔ تہٕ لوٗکھ چھِ ضروٗرت کھۄتہٕ زیادٕ یَژھان، تہٕ خۄداے سٕنٛدِ واریاہ ناوَس منٛز چھُ اَکھ ایل شدٲے، ییٚمیُک مطلب چھُ وسیع دِلہٕ وول یا پرٛٮ۪تھ کانٛہہ ضروٗرت پوٗرٕ کرن وول، ساروی کھۄتہٕ طاقتور، میون مدد کرن وول خۄداے۔ اَسہِ پَزِ یہِ سمجھُن زِ یہِ چھُ سورُے سُہ خۄداے سٕنٛدِ مِزازُک اَکھ حصہٕ۔ افسنسیو 23 مُطٲبِق، یُس یُتھ طاقت وول تھاون وول چھُ تہٕ سٲنۍ سمجھٕ تہٕ طاقتہٕ کھۄتہٕ زیادٕ کٲم چھُ ہٮ۪کان کٔرِتھ، تَمہِ طاقتہٕ مُطٲبِق یُس اَسہِ منٛز چھُ کران۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پَلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔